پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ نظم اکھ أنمٕژ، یۄس زن کٔشیٖرِ ہٕنٛدۍ مشہوٗر شٲعر عبدالاحد آزاد صٲبن لیٖچھمٕژ چھِ۔ تہٕ یہِ نظم چھِ عام کٲشرٮ۪ن مُتعلق، مگر خاص طور پر چھِ یہِ تِمن بچن باپتھ، یِم زن دِلی پبلک سکول سرینگرس منٛز زیر تعلیٖم چھِ تہٕ پران چھِ شیٚیِمہِ جمٲژ۔ تُہُنٛد چھِ اکھ یہِ نظم اکھ تِمن سبقس منٛز، نٔیِم سبق چھُ یہِ۔ تہٕ یُس زن یہِ نظم چھِ، امہِ برونٛہہ پتہٕ برونٛہہ کرو أسۍ تھوڑا بہت زان حٲصِل عبدالاحد آزاد صٲبس مُتعلق۔ عبدالاحد آزاد زاے 1903 عیسوی منٛز رانگر۔ رانگر چھُ اکھ سُہ جاے یُس زن ژوڈر تحصیٖلس منٛز چھِ یِوان تہٕ ضلعہٕ چھُ اتھ بڈگوم۔ بڈگٲمۍ ضلعُک ژوڈر تحصیٖلُک منٛز چھِ اکھ گام اکھ یتھ ناو چھُ رانگر۔ تتی زاے 1903 عیسوی منٛز عبدالاحد آزاد صٲب۔ 1948 عیسوی منٛز کوٚر یِمو ییٚمہِ دُنیا نقل، یِم گٔے ییٚمہِ عالمہٕ۔ تہٕ واریاہ کم وٲنٛس پرٛٲو یِمو، مگر اتھ کم وٲنٛسہِ منٛز تہِ کوٚر یِمو بوٚڑ مقام حٲصِل۔ آزاد صٲب ٲسۍ مشہوٗر انقلٲبی شٲعر، انقلٲبی ریولوشنری پویٹ ٲسۍ یِم۔ تہنٛزِ شٲعری منٛز چھِ انقلاب آفرینی، یعنی یِمو چھِ پننہِ شٲعری منٛز ریولوشن ہوومُت۔ سُہ انقلاب ہسا اگر انہِ کانٛہہ، یہِ چھُ جوانن کُن زیادٕ مُخٲطِب۔ تہٕ رومان پروری تہِ چھِ، رومانٹزم تہِ چھِ اتھ منٛز، أمۍ سٕنٛزِ شٲعری منٛز۔ یِم ٲسۍ قۄدرت، یِم زن مُختٔلِف مناظر چھِ، تِم تہِ بڑٕ خوٗبصوٗرتی طریٖقس منٛز پننہِ شٲعری منٛز بٲومٕتۍ۔ تِم چھِ نوِ دورٕ کیو کٲشرِ ادبی بٲنی کارو منٛز۔ چوٗنٛکہِ اکھ گوٚو پرٛون دور، یُس زن صوٗفی دور اوس، یُس زن عقیدتی شٲعری ہُنٛد دور اوس۔ بیٛاکھ گوٚو نوٚو دور، ییٚمہِ زن نوِ شٲعری ہُنٛد آغاز گوٚو۔ تَتھ منٛز چھِ ترٛےٚ ویٚدۍ ناو۔ اکھ گوٚو عبدالاحد آزاد۔ عبدالاحد آزادَس ورٲے چھِ بیٚیہِ زٕ ناو یِوان، اکھ گوٚو غلام احمد مہجوٗر تہٕ بیٚیہِ گوٚو تٔمِس سۭتۍ دیٖنا ناتھ نٲدِم صٲب۔ تہٕ عبدالاحد آزاد صٲب تہِ چھِ یِوان نوِ دورٕ کیو کٲشرِ ادبہٕ کیو بٲنی کارو منٛز، یعنی فاؤنڈرو منٛز۔ گۄڈٕ گۄڈٕ ٲس تٕہٕنٛز شٲعری لۄکچن کِتابن منٛز چھاپنہٕ آمٕژ۔ تٕہنٛدِ مرنہٕ پتہٕ آو تُہُنٛد سورُے کلام کلیاتِ آزاد کِتابہِ منٛز چھاپنہٕ۔ گۄڈٕ گۄڈٕ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ پمفلیٹ آسان، لۄکچہِ لۄکچہِ کِتابہٕ آسان، تَتھ منٛز اوس تُہُنٛد کلام چھاپنہٕ آمُت۔ تہٕ تَمہِ پتہٕ سپٕز باضٲبطہٕ پٲٹھۍ أمۍ سٕنٛز یہِ کلیات، یَتھ منٛز سورُے کلام أمۍ سُنٛد جمع آو کرنہٕ، تہٕ سۄ آیہِ چھاپنہٕ کلچر اکیڈمی ہٕنٛدِ مدتہٕ۔ تہٕ یُس یہِ کلیات آزاد چھِ، اَتھ منٛز چھُ أمۍ سُنٛد سورُے کلام۔ شٲعری علاوٕ چھُ آزاد ادبی مورخ۔ ادبی مورخ گوٚو یُس ادبٕچ ہسٹری لیکھان آسہِ۔ مورخ چھِ وَنان ہسٹورینس۔ مگر ادبی گوٚو یُس لٹریچرٕچ ہسٹری لیکھِ۔ أمۍ چھِ باضٲبطہٕ پٲٹھۍ ادبی مورخ اَمہِ موٗجوٗب لیکھان، تِکیٛازِ تِمو لیوٗکھ گۄڈٕنِچ لَٹہِ اُردو زبٲنۍ منٛز کٲشرِ شٲعری ہُنٛد تواریٖخ، یَتھ ناو چھُ کشمیٖری زبان اور شاعری۔ یہِ چھِ ترٛٮ۪ن جلدن منٛز، یاد تھٲیزیو، کشمیٖری زبان اور شاعری چھِ أمۍ ترٛٮ۪ن جلدن منٛز اُردو زبانہِ منٛز کٲشرٮ۪ن شٲعرن مُتعلق لیوٗکھمُت، یَتھ منٛز بٔڑۍ بٔڑۍ شٲعر چھِ، مقبوٗل شاہ کرٛالہٕ وٲرۍ چھِ، مہجوٗر چھِ، یا مہجوٗرس علاوٕ چھِ یِوان کرشن جوٗ رازدان چھِ، یِتھَے پٲٹھۍ چھِ واریاہ شٲعر یِمن مُتعلق أمۍ لیوٗکھمُت چھُ اَتھ منٛز۔ آزادس اوس کٔشیٖرِ تہٕ کٲشرٮ۪ن ہُنٛد سٮ۪ٹھاہ ماے محبت۔ تہٕ پننِس وطنس مُتعلق چھِ یہِ اکھ پیٹراٹک نظم اکھ لیٖچھمٕژ، یتھ ناو چھُ میونُے وطن مُبارک۔ چھِ آزاد صٲبٕنۍ مشہوٗر نظم، یتھ نظمہِ منٛز تِمو کٔشیٖرِ ہٕنٛدِ حُسنٕچ تعریٖف چھِ کٔرمٕتۍ۔ ؤلِو پرو تیٚلہِ نظم۔ میونُے وطن مُبارک۔ میون وطنس پننِس مُبارک کران۔ توشان کیٛاہ چھُ پوشن میونُے وطن مُبارک۔ کٔرۍتوس روشہِ روشے پوشے وطن مُبارک۔ نُندٕ بون کیٛاہ وطن میون، وُچھ وُچھ پھۄلان بدن میون۔ قۄربان یہِ زُو تہٕ من میون، اَمہِ چن وطن مُبارک۔ چھِس بٲگراں محبت بُلبُل کُمٕرۍ کران گتھ۔ چھِس پیالہٕ ہٮ۪تھ اتھن کٮ۪تھ پوشے چمن مُبارک۔ کتھ سرحدس چھِ یِتھۍ گوش، کتھ وارِ منٛز چھِ یِتھۍ پوش۔ پھٔلۍ پھٔلۍ یِوان دِوان جوش، بٔرۍ بٔرۍ چمن مُبارک۔ پرٛٮ۪تھ جایہِ جویہِ لاران، آرٕ کنٮ۪ن چھِ ژھاران۔ پرٛٮ۪تھ جایہِ ناگ پرٛاران، تریشے ہتٮ۪ن مُبارک۔ وٲوۍتو محبتُک بیول، بٔرۍتوس مایہِ تَے لول۔ لولن اندر چھُ بوٚڑ لول، حُبے وطن مُبارک۔ آزاد لول ولولا، وطنس بران لولا۔ یِم لول گُل ہراں کیٛاہ، تٕہنٛزن کتھن مُبارک۔ کیٛاہ پیٹراٹک نظم چھِ لیٖچھمٕژ، حُب الوطنی ہٕنٛز نظم چھِ لیٖچھمٕژ۔ توشان کیٛاہ چھُ پوشن میونُے وطن مُبارک۔ دپان کیٛاہ چھُ توشان، تُہۍ پوش وٕچھتو، تُہۍ کَمہِ چیٖزٕ باپتھ چھِو توشان؟ توشان کیٛاہ چھُ پوشن میونُے وطن مُبارک۔ میٲنِس وطنس منٛز ییٚلہِ تُہۍ نظر ترٲیِو، تۄہہِ گژھنو پرٛٮ۪تھ اندٕ پوشی پوش نظر۔ کٔرۍتوس روشہِ روشے، اتھ کٔرۍتو روشہِ روشہِ محبتہٕ سان، پیارٕ سان میٲنِس پوشنس وطنس میٲنِس مُبارک۔ نُندٕ بون کیٛاہ وطن، نُندٕ بون گوٚو خوٗبصوٗرت۔ کیٛاہ خوٗبصوٗرت چھُ وطن میون، وُچھ وُچھ پھۄلان بدن میون۔ ییٚلہِ بہٕ وُچھان چھُس پنُن وطن، پنُن یہِ خوٗبصوٗرت وطن ییٚلہِ بہٕ وُچھان چھُس، مےٚ چھِ بدن پھۄلان۔ قۄربان یہِ زُو تہٕ من میون، اتھ وطنس پننِس کرٕہا پنُن زُو قۄربان، پنُن من قۄربان، أمۍ چن وطن مُبارک۔ چھِس بٲگراں محبت۔ اَتھ ہسا چھِ بٲگراوان محبت، بُلبُل کُمٕرۍ کرانگتھ۔ یِم ہسا بُلبُل تہٕ کُمٕرۍ چھِ، یِم چھِ جاناوارن ہٕنٛدۍ ناو۔ بُلبُل کُمٕرۍ، یِم ہسا چھِ گتھ کران یِمن پوشن۔ چھِس پیالہٕ ہٮ۪تھ اَتھن کٮ۪تھ پوشے چمن مُبارک۔ یِم چھِن اَتھ چھِ پیاران کیٛاہ؟ پیالہٕ ہٮ۪تھ، ہاں؟ پیالہٕ ہٮ۪تھ چھِس اَتھن کٮ۪تھ پوشے چمن مُبارک۔ استقبالس، یعنی سواگتس، خٲر مقدم باپتھ۔ کتھ سرحدس چھِ یِتھۍ گوش، اگر تُہۍ کانٛہہ تہِ سرحد وٕچھِو، یِتھۍ گوش، یِتھۍ کوٗنہٕ، یِتھۍ خوٗبصوٗرت جایہِ، گوش مطلب گوٚو کوٗنہٕ۔ کتھ وارِ منٛز چھِ یِتھۍ پوش، یِتھۍ کُنہِ وارِ منٛز نسا چھِنہٕ یِتھۍ پوش کینٛہہ، یِتھۍ کٔشیٖرِ منٛز چھِ پھٔلۍ پھٔلۍ یِوان دِوان جوش۔ ییٚلہِ ہسا یِم پھۄلان چھِ، یِم ہسا چھِ اکھ نوٚوُے اکھ جوش اکھ دِوان، بٔرۍ بٔرۍ چمن مُبارک۔ مُختٔلِف پوش ہسا چھِ یِمن چمنن منٛز بٔرۍ بٔرۍ۔ پرٛٮ۪تھ جایہِ جویہِ لاران، جویہِ ہسا چھِ لاران، ہاں؟ یۄس زن آبہٕ جویہِ چھِ وسان، آرٕ کنٮ۪ن چھِ ژھاران، پتہٕ آب وسان چھِ، پتہٕ چھِ آرو مٔنٛزۍ وسان یِم آرٕ یِم زن آسان چھِ، یِم سٹریٖم ہِشہِ۔ پرٛٮ۪تھ جایہِ ناگ پرٛاران، پرٛٮ۪تھ جایہِ ہسا چھِ ناگ، یِم سپرِنٛگٕس چھِ، تِم چھِ پرٛاران کٕمن؟ ترٛیشہِ ہتٮ۪ن، ترٛیشہِ ہتٮ۪ن مُبارک۔ یعنی چھِ اَمِچ ناگٕچ ترٛیش چھِ آسان، یہِ چھِ اکھ نوٚوُے زُو زٮ۪تہٕ پھِران، ییٚلہِ اَمِچ ناگٕچ ترٛیش چھِ آسان، یُس زن ونٛدس گرم چھِ آسان تہٕ رٮ۪تہٕ کٲلِس ٹھنٛڈٕ چھِ آسان۔ ؤیتو محبتُک بیول، دَپان اَتھ وطنَس منٛز بٔرِو کیٛاہ؟ محبتُک بیول، بٔرۍتوس مایہِ تہٕ لول۔ پنٛنِس اَتھ وطنَس کٔرِو محبت، اَتھ بٔرِو ماے دِیِو اَتھ، محبت دِیِو اَتھ، لول دِیِو اَتھ۔ لولَن اَندَر چھُ بوٚڑ لول۔ اگر دُنیاہَس منٛز ساروی کھۄتہٕ بوٚڑ لول چھِ کانٛہہ، محبت چھِ کانٛہہ، لول مطلب گوٚو محبت، محبتو منٛز اگر بوٚڑ محبت چھِ کانٛہہ، سُہ گوٚو حُبِ وطن محبت، سُہ گژھِ پنٛنہِ وطنُک محبت آسُن۔ آزاد لول ولولہ وطنَس بران لولا۔ آزاد وَنان پنٛنِس پانَس مُخٲطِب گٔژھِتھ زِ مےٚ ہسا چھِ وطنُک ولولہٕ، وطنُک جذبہٕ ہسا چھُم۔ کیٛاہ؟ لولہٕ ولولہ وطنَس بران لولا، بہٕ ہسا چھُس پنٛنِس وطنَس واریاہ محبت کران۔ یِم لولہٕ گُل ہران کیٛاہ تٕہٕنٛزن کتھن مُبارک۔ یُس سا یہِ محبت چھِ، یُس سا یہِ لول چھِ، یِم ہسا چھِ گُل ہران۔ یعنی یِم چھِ پوش چھِکران تِہنٛزن کتھن مُبارک، تٔمۍ سٕنٛز أکِس أکِس کتھِ منٛز۔ اچھا، اَمہِ پتہٕ گوٚو توشان گوٚو خۄش گژھُن، روشہِ روشہِ گوٚو روٗشِتھ بے شۄنٛگۍ پٲٹھۍ، ہاں؟ نُندٕ بون گوٚو خوٗبصوٗرت، مٲرۍ موٚنٛد، گوش گوٚو کوٗن، جاے کانٛہہ، تہٕ ترٛیشہِ ہتۍ گٔے یِمن ترٛیش لٔجمٕژ آسہِ، ماے گوٚو محبت، لول، حُبُّ وطن گوٚو وطنُک محبت۔ شٲعر کتھ چھُ زُو تہٕ من قۄربان کرُن یژھان؟ شٲعر چھُ پننِس وطنس زُو تہٕ من قۄربان کرُن یژھان۔ بُلبُل تہٕ کُمر کتھ چھِ کران کتھ؟ بُلبُل تہٕ کُمر چھِ کران سٲنِس وطنس یعنی کٔشیٖرِ کتھ۔ لولن منٛز کُس چھُ بوٚڑ لول؟ لولو منٛز چھُ وطنُک لول ساروی کھۄتہٕ بوٚڑ۔ شٲعرن سٕنٛزن کتھن کٕم پوش ہران؟ شٲعرن کتھن چھِ کٕم پوش ہران؟ بہٕ وَنہٕ لاسٹَس اَسہِ، شٲعر سٕنٛزن کتھن چھِ ہران، شٲعر سٕنٛزن کتھن چھِ ہران لولٕکۍ پوش، یعنی محبتٕکۍ پوش۔ اچھا، اَمہِ پتہٕ چھِ یِمن شعرن وٮ۪ژھنَے کٔرمٕژ، مےٚ کٔر یہِ وٮ۪ژھنَے تہٕ تُہۍ ہیٚکِو یہِ بوٗزِتھ دوٚیمہِ پھِرِ۔ اَمہِ پتہٕ چھِ یِم جملہٕ کران استعمال، توشان، خۄش گژھان کُنہِ چیٖز وٕچھِتھ۔ ہاں، پوش وٕچھِتھ چھُس بہٕ توشان۔ لول گوٚو محبت، مےٚ چھُ پننہِ وطنُک واریاہ لول۔ وطن، میون وطن چھُ واریاہ خوٗبصوٗرت۔ پھۄلان، باغس چھِ پوش پھۄلان۔ ناگ، ناگن چھِ آب میوٗٹھ آسان۔ پوش، پوش چھِ خوٗبصوٗرتی منٛز ہُرٮ۪ر کران۔ فرش، سونتس منٛز چھِ فرش سبزار، کٔشیٖرِ ہُنٛد فرش یُس زن آسان چھُ، زن چھُ سبزارٕے، سبزارُک فرش آسان۔ سرحد، سٲنۍ سرحد چھِ واریاہ خوٗبصوٗرت۔ وٲر، وارِ منٛز چھِ أسۍ مُختٔلِف سبزی وۄپداوان۔ بُلبُل، بُلبُل چھُ پوش وٕچھِتھ توشان۔ ناگ، ناگ ووٚن مےٚ اَکہِ پھِرِ، دوٚیمہِ پھِرِ رِپیٖٹ گوٚمُت۔ نُندٕ بون، سٲنۍ کٔشیٖر چھِ نُندٕ بون۔ دۄد، خٲلی جاے، دۄد، دٲدۍ، دادٮ۪ن، بُنِل، بُنِلۍ، بُنلٮ۪ن، بوے، بٲے، باین، مول، مٲلۍ، مالٮ۪ن، کُل، کٔلۍ، کلٮ۪ن، گُل، گٔلۍ، گلٮ۪ن، زوٚر، زٔرۍ، زرٮ۪ن۔ اَمہِ پتہٕ چھِ، مےٚ چھِ محاورٕ تہِ گۄڈٕنٮ۪تھ کینٛہہ، کرو اَتھ پٮ۪ٹھ بیٚیہِ کَتھ۔ بال بچھِ لگُن گوٚو کانٛہہ کٲم اَنٛد واتٕنۍ، کامیاب گژھُن۔ ہاں، اسلم لوٚگ بال بچھِ۔ کنس کشُن گوٚو، کنس کشُن چھِ أسۍ تَمہِ ساتہٕ وَنان، ییٚلہِ نہٕ کانٛہہ کَتھ ویٚپہِ کِہیٖنۍ۔ ہاں، اسلمٕنۍ کَتھ بوٗزِتھ لوگ عمرانُن کنس کشُن۔ آسمان پیوٚن گوٚو حٲران گژھُن۔ ییٚلہِ مےٚ بوٗز زِ اسلم چھُ فیل گوٚمُت، بہٕ پیوٚوُس آسمان۔ یادِ پدر روزُن گوٚو ہمیشہِ خٲطرٕ یاد روزُن۔ تٔمۍ کوٚر تٔمِس تیُتھ شلکھ، یادِ پدر تھوونس۔ واو پیوٚن گوٚو مُصیٖبت یُن۔ ہاں؟ تِہنٛدِس سٲرسٕے خاندانس پیوٚو واو زن۔ یِمن موضوعن مُتعلِق اکھ اکھ پیراگراف، سٲنۍ کٔشیٖر، کٲشِر زبان، اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ لیکھِتھ پننِس ٹیٖچر سٕنٛدِ مدتہٕ سۭتۍ۔ اَمہِ پتہٕ چھِ ژینوَن، نیک سٕنٛز نیکی چھِ نَنان بد سُنٛد بُتھ وٕچھِتھ۔ اِنسان ییٚلہِ کٲنٛسہِ بدس وٕچھان چھُنا، پتہٕ ییٚلہِ سُہ نیکن منٛز آسان چھُ، پتہٕ چھُ یِوان تٔمِس سمجھ زِ نیک سٕنٛز نیکی کیٛاہ ٲس۔ ییٖتِس کالس اگر سُہ نیکن منٛز روزِ، تٔمِس چھُنہٕ نیکن ہٕنٛز نیکی یِوان سمجھ کینٛہہ۔ پتہٕ ییٚلہِ أمِس بد چھُ بُتھِ پٮ۪وان، أتی چھُ یِوان تٔمِس سمجھ زِ نیک کیٛاہ اوس۔ یہِ اوس سبق یتھ منٛز أسۍ کتھ کٔر نظم میونُے وطن مبارک، یُس زن عبدالاحد آزاد صٲبن لیٖچھمٕژ چھِ۔ وۄمید چھِ تۄہہِ آسہِ یہِ سمجھ آمُت۔ أزکِس یتھ ویڈیو لیکچرس منٛز گوٚو یُتُے۔ بیٛاکھ اکھ ویڈیو لیکچر ہٮ۪تھ سپدٕ بہٕ تۄہہِ سۭتۍ جلد بیٚیہِ حٲضِر۔ توٚتام دِیِو اجازت، یِہوٚے وعدٕ ہٮ۪تھ زِ تُہۍ کٔرِو چینل سبسکرایب، بیٚیہِ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویڈیو تۄہہِ گۄڈَے شیٚچھی۔ بیٚیِس أکِس ویڈیو لیکچرس تام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔